وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضور، یُس زَن یہِ یومِ اساتذُک دۄہ چھُ یِوان مناونہٕ، سوال چھُ، اَمیُک مقصد کیٛاہ چھُ؟ اگر اَمیُک مقصد چھُ طلباہن اندر یہِ جذبہٕ پٲدٕ کرُن کہِ یِم گژھن اُستاد سٕنٛز تعظیٖم کرٕنۍ اور یِم گژھن اُستاد سُنٛد ادب کرُن، تو سوال چھُ یِوان، یِم چیٖز چھِنہٕ مناونہٕ سۭتۍ یِوان ادا کرنہٕ کینٛہہ، اَتھ خٲطرٕ چھِ باضٲبطہٕ یِوان محنت کرنہٕ حض۔ اُستاد آسہِ 2 مِنٹَن طلباہن برٛونٛہہ کَنہِ اُستاد سُنٛد ادب تہٕ احترام اور تٔمۍ سٕنٛدۍ حقوٗق بیان کران حض۔ اکھ دۄہ کرو أسۍ پوٗرٕ دُنیاہَس منٛز اور یہِ بناوون أسۍ اکھ رسم، یہِ چھِ بنیمٕژ وۄنۍ رسم اکھ۔ اور رسوٗمات چھِ شرعن یِوان بدعت قرار دِنہٕ حض۔ اَکہِ دۄہ یِمو اور تَمہِ پتہٕ سمجھاوو عظمت، یا نٔے پَلو لاگو، گِفٹ دِمو اکھ أکِس، تحفہٕ جات دِمو، اَمہِ سۭتۍ چھِنہٕ سُہ مقصد حٲصِل گژھان کینٛہہ تہِ نہٕ حض۔ اَتھ چھِ بار بار لٔڑکَن ذہن نشیٖن کرناوٕنۍ کَتھ، محنت کَرٕنۍ، محنتہٕ پتہٕ ہیٚکہِ مقصد حٲصِل گٔژھِتھ۔ اَکہِ دۄہ اور سُہ تہِ دۄہ تعیٖن کَرٕنۍ۔ شریعتَس منٛز چھِنہٕ تِمَن چیٖزَن یِمَن عبادت آسہِ، لیکِن دۄہ کوٚر نہٕ شریعتَن مُقرر کینٛہہ تہِ نہٕ۔ تِمَن دۄہ مُقرر کَرُن چھُنہٕ شرعن صحیح کینٛہہ تہٕ بلکہِ بدعت چھِ۔ یُس زَن یہِ عام چیٖزَن منٛز دۄہ مُقرر کٔرِتھ یِژھ کٲمہ کَرٕنۍ، یہِ کِتھ کٔنۍ ہیٚکہِ کانٛہہ شرعی چیٖز بٔنِتھ حض؟ وۄنۍ اوس نہٕ تِتہِ مسلہٕ کینٛہہ تہِ نہٕ، اَتھ چھِنہٕ تصوُر بدعت تہٕ سُنتَن ہُنٛد کینٛہہ تہِ نہٕ۔ لیکِن اگر یِہُنٛد یہِ مقصد مانو أسۍ، اَسہِ حض چھِ طلباہَن ذہن نشیٖن کرناوٕنۍ اساتذن ہٕنٛز عظمت، سُہ ہیٚکہِ نہٕ اَکہِ دۄہ سۭتۍ حل گٔژھِتھ کینٛہہ۔ تَتھ چھِ مُسلسل محنت کَرٕنۍ۔ باذوق اُستاد، با ادب اُستاد، ہمدرد اُستاد روزن کلاسن منٛز 2-2، 3-3 مِنٹن اَمِچ اہمیت اور اَمیُک مقصد بیان کٔرِتھ حض۔ بیٚکہِ طرفہٕ اگر وٕچھو أسۍ، اَتھ چھُ یوٗت تضاد کہِ اَکہِ طرفہٕ چھُ اُستاد سٕنٛز عظمت یِوان بیان کرنہٕ، بیٚکہِ طرفہٕ چھُ یِوان اُستاد یوٗت باوُنٛڈ کرنہٕ، یہِ ہیٚکہِ نہٕ لٔڑکَس کانٛہہ چیٖز ؤنتھٕے کینٛہہ تہِ نہٕ۔ آز ماحولٕے بنوو اَسہِ یُتھ کہِ اُستاد چھِ طالبہِ علمَس نِش مرعوب گوٚمُت، ٹیٖچَر چھِ سٹوٗڈنٛٹ نِش دٔبِتھ روٗدمُت، کھوژان چھِ۔ تو مےٚ چھِنہٕ تَران فِکرِ، یہِ کوٗتاہ بوٚڑ تضاد چھِ۔ اگر احترام چھِ تہٕ خوف کیٛاہ چھِ؟ اگر خوف تہٕ احترام کِتھ کٔنۍ ہیٚکہِ گٔژھِتھ؟ اس لیے یہِ چھِ اَکھ مغرب طرفہٕ پکان چیٖز اور أسۍ چھِ یِمَن چیٖزَن قبوٗل کران۔ مقصد نیرتن یا مت نیرتن۔ تُہۍ وٕچھتو یِم ڈے منٲیِتھ کۭتیٛاہَن لٔڑکَن آو اُستاد سُنٛد احترامُک جذبہٕ۔ تُہۍ وٕچھِو نتیٖجہٕ آسہِ صفر، کوئی نتیجہ نہیں ہوگا۔ اور ترٛیٚیِم کَتھ چھِ یِہَن کہِ گِفٹ وغیرہُک تبادلہٕ۔ سوال چھُ، ییٚلہِ گِفٹُک ماحول بنوو اَسہِ، ٹھیٖک، مالدار طالبہِ علم، تٔمۍ سُنٛد مول آسہِ ٹھیٖک ٹھاک، سُہ دِیہِ کینٛہہ اُستادَس۔ لیکِن ماحول چھُ پَتہٕ یُتھ بَنان، غریٖب طالبہِ علم چھُ گژھان پَتہٕ مجبوٗر کہِ مےٚ گژھِ ہے نہٕ سکوٗلَس منٛز، کالجَس منٛز، یونیورسٹی منٛز بے عزتی گژھٕنۍ کینٛہہ۔ سُہ تہِ کَرِ صُبحَس مجبوٗر مٲلِس، مےٚ دِ کینٛہہ نَتہٕ کینٛہہ چیٖز، تِکیٛازِ مےٚ چھُ تَتہِ عزتُک مسلہٕ۔ موت کیٛاہ کَرِ پَتہٕ؟ یِم چیٖز چھِ صرف دباوسٕے منٛز یِوان پَتہٕ۔ تو یُس زَن یہِ گِفٹُک مسلہٕ تھٲیِو نظر، تہٕ بُتھِ بَنہِ یوٗت بدعت، بَنہِ یوٗت خطرناک بَنہِ، پَتہٕ پیٚیہِ سرکارسٕے اَتھ تدارکٕچ کوٗشِش کَرٕنۍ حض۔ تو اس لیے مقصد یُس زَن چھُ، مقصد چھُ رُت، لیکِن مقصدُک طریٖقہٕ چھُنہٕ یہِ چیٖزا کینٛہہ تہِ نہٕ۔ اَتھ چھِ کینٛہہ دانشمند بیٚہنۍ اور دانشمندن سۭتۍ مشورٕ کَرُن، تِم ہٮ۪کَن لٔڑکَن اساتذن ہٕنٛز عظمت بیان کٔرِتھ تہٕ سمجھٲیِتھ۔ حضرت علی کرم اللہ تعالیٰ وجہہ ٲسۍ فرمان، اُستاد سُنٛد چھُ یوٗت احترام، بہٕ چھُس تَسُنٛد غلام، ییٚمۍ بہٕ اَکھ لفظ تہِ پَرنوونَس۔ آزاد کٔرۍتَنم، خدمت ہیٚتَنم، کینٛہہ تہِ کٔرۍتَن، بہٕ چھُس تَسُنٛد غلام حض۔ لیکِن غلام مطلب گوٚو یعنی عظمت ٲس دِنۍ تَس، ہُہ کانٛہہ چھُنہٕ غلام بَنان کینٛہہ تہِ نَس۔ لیکِن ییٚتہِ چھُ بِلکُل اُلٹہٕ گوٚمُت۔ تُہۍ وٕچھِو، آز چھُو تُہۍ اساتذہ گٔژھِو جمع، تُہۍ سوٗنٛچِو، تُہۍ ہیٚکِوا طالبہِ علمَس کُنہِ چیٖزٕ پٮ۪ٹھ تِژھ تنبیہ کٔرِتھ، ییٚمیُک سُہ مُستحق چھُ؟ تۄہہِ آسہِ صُبحَس جیل گژھُن اور پَتہٕ آسہِ تۄہہِ پریشٲنی، اور یہِ طالبہِ علم یِیو نہٕ پَتہٕ چھُڑاونہٕ خٲطرٕ تہِ کینٛہہ تہِ نہٕ، نہ یِنو تَسُنٛد پیرَنٹَس۔ رسوٗماتو سۭتۍ چھِنہٕ حقوٗق گژھان زِندٕ کینٛہہ۔ یہِ چھِ درد، محبت، الفت، پیار، مُسلسل محنت سۭتۍ چھِ گژھان یِم چیٖز حٲصِل حض۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔